پنٕنۍ پوٗجا شروٗع۔ اتھ گژھِ آسٕنۍ ارگہن، پوشن، اوم دۄد، سیٚنٛدٕر، نٲرۍوَن تھٲوۍتو برونٛہہ کُن۔ بیٚیہِ أنۍتو ہٲبہِ تُل، بیٚیہِ أنۍتو وُشکہٕ پھٔلۍ۔ بنٲوۍتو تَتہِ آرِ ہن، آرِ پٮ۪ٹھ تھٲوۍتو گٔڈوٕ ہن، گٔڈوِس کٔرۍتو ٹیٚکہِ ہنا۔ بیٚیہِ کٔرۍتوس کٲم، بیٚیہِ گٔنٛڈۍتوس نٲرۍ ہنا۔ ووٚنمَس، کر بیٚیہِ نمسکار۔ اوم شُکلام برٛہمنم وِشنُم ششِوَرنم چتُربھُجم پرٛسنہٕ ودنم ध्यायेत् سروِگھنوپشانتیے۔ ارپِتاسنم پوٗجاسوٗربھے سروِگھنسِدھِگناधिپتِنः گُرَوے نمः پرم گُرَوے نمः پرم وِشنوٗ گُرَوے نمः پرماتمنے آدِ سدگُروے نمः۔ یہِ بہٕ چھُس کھۄرَس پانہٕ لیٚپھنا، تیٖرتھے نمः تیٖرتھمِو سمانہ بھوتے منہ شام شو شو دُتہِ پرٛانگ مرژ برٛہسپتی۔ لاگ ہٲبِتھ تُلِس کر ژۄن تُلٮ۪ن پوِترٲنی سٕنٛد، گنٛڈٕ ہٲنزِ سٕنٛد، لاگ نۄٹھ ہٲنزِ۔ وُسُو پوِترمسیہ شادم وُسنا پوِترمسیہ سادم اکمہ پرتم راج کృشن بولا بنتہِ۔ کر پانس پانہٕ ٹیٚکہِ ہنا۔ پرماتمنی پرشوتماے پنچبھوتاتمکاے وِشواتمکاے آتمنے آدرش سمالپ گُروے نمः۔ اتھٕ ژھُن پانہٕ نا گنٛڈٕ پننہِ وارِ۔ ارگنا پوشنا کھوورِ تتھ چھِ مُشکنا۔ ارگو نمः پوشپ نمः کٲنٛسہِ گنٛڈنا نٲرۍ ون ہٕنٛدۍ کھوورِ نرِ۔ یدا آبنتاکِنۍ شرم شتانی کر سمن سمارنا۔ ترمہ آبنام شت آیوشمان درجن تھاسے جیوتم شردے شتم۔ تا بیٚیہِ وَنہِ یہِ، یۄس زَن یہِ پَنہٕ ہٕنٛز چھِ، یہِ تھٲو کھوورِ کَنہٕ ہٕنٛدِ اَلہٕ ہٕنٛز۔ یہِ ژٲنٛگِچ تہِ چھِ کِنہٕ ستگوش ماتی بس ییٚتہِ تٔمۍ راپا پرٛژھتَم گوٚو تہٕ اَتھ رٕتن دِپَس نہ۔ دوٗپا پرکت ترٛاوَس ارگن پوشن۔ دوٚپَس کُن تہِ چھِ کِنہٕ۔ وۄنۍ پوٚت گندا دیُن آدر سُنٛد دوٚپُن پرٛگتم۔ نیر مالَس کُن تہِ۔ نمو دھرم داناے نمو سۄکھ سن واپس بیٚیہِ شُباس کرِ مےٚ پانہ۔ ییٚلہِ تہِ آسہِ ماتا نہِ پِتان بنٛدو برٛاتھا تتراپہِ شرن پرٛتہِ آتمہِ نارایَن آدرش دوٚپُن وۄنۍ تہِ پنہ۔ تَس منٛز بٲترِ پٮ۪ٹھ چھُ وَنان پوٚرمُت، یُس دۄہ آسہِ، وار آسہِ، دیواپور، سۄ گژھِ وار ضروٗری پَرٕنۍ اَتہِ نَس۔ پَتہٕ گوٚو بھکتی واتہِ پٮ۪ٹھ سۄنہٕ لَکھمِس نارایَناے، وۄنۍ ژےٚ یہِ وٲگی چھُ ژےٚ ووٚن بَبہٕ بھوانی ووٚن سۄ کانٛہہ پرٛداینہِ۔ ووٚن پرمان دانہِ سَزنانہِ ماتِکا دیو بھوانی، دوٗپو نما، دیٖپو نما۔ تہٕ اَتھ پانَس نہٕ ژھُنان ترٛےٚ پوشن۔ بیٛاکھ پانہٕ ژھٕنان، اَتھ ژھُن ترٛےٚ پوشن۔ سمشدھا میدم سمسوچو مونم سا سمسوچاتم سمسا سمے سمپراپتنم۔ ترٛاو یہِ پان اَتھ گٔڈوٕہنہِ منٛز۔ اشینو پرٛانشپتی پرٛانٛدتاجم مِتر برٛہسپتی پرٛانش پرٛانٛدتاج زِندوے جیوا دانم پرِکلپیامی نماہ۔ رَٹھ پوش رٔٹۍ نہٕ اَتھس کٮ۪تھ، ترٛاو اوٗرۍ کُن۔ وچش نارائن ماتکا دی بھوانی آسم پرِکلپیامی نماہ۔ بیٚیہِ رَٹان یہِ ہٲبِتھ تُلہِ نہٕ اَتھٕ کٮ۪تھ پوشہِ نہٕ ارگن ہٮ۪تھ سۭتۍ، کھوورِ اَتھٕ تھاوان دٔچھنہِ نَرِ پٮ۪ٹھ۔ اوم گایترٛی نماہ، اوم بھوٗربھُوَس نمبر اوم ساتس نمبر اوم ساتس نمبر اوم۔ نمس نتاے سہسر مُتی سہسر پادا شُر پاوِ سہسر نامی پتہٕ سہسر کُدیا دانی نماہ۔ اوم سب گابنی کامادنی تُلُن درگا پتہٕ چیتر ماس بدرت ماس سے شُکر ما پرنی۔ وار دۄہ تہٕ نکھِ وار دۄہ دیوا پوٗر۔ پتہٕ گوٚو پرُن بوتاوار چھُ نارائن سیر، لక్ష్మీ دیوی ژٔنجی وگی شریا شُنگ بابا بھوانی سُنٛد کام پردانی۔ پرمان دانہِ سزدان جماعت کا دیوا بھوانیا۔ پوٗزنم ارتامی اہم کر چھُ ووم کر چھُ۔ ترٛاو برونٛٹھ کنہِ وۄنۍ اتھ پوش نہ اتھ گٔردس برونٛٹھ کنہِ۔ بس لక్ష్మీ نارائنا یہ ژنجہِ وانیا یدٕ ماس نہ بیٖرت اتھ کٮ۪تھ۔ بس لక్ష్మీ نارائن سرنی وشمانا پانا پوٗزوم پوٗزِرِ۔ آواشم آواہ یہِ۔ پانہٕ آے مینان کھوورٮ۪تھ، رٹان کھٲسٮ۪ن، مینان پونۍ، دٔچھنٮ۪تھ ترٛاوان بیٚیہِ واپس، شموٗلہِ ویٹھان تہٕ اَتھ ترٛاوان ٹیٚکھٮ۪ن پوشن، ترٛاوان دِل لَوِ نہ۔ بچہِ وَتہِ مےٚ چھُ نارایَن، سر نِش وَنے پاجُم نہ، بیٚیہِ ترٛاوان، بیٚیہِ پَہَن ترٛاوان سٲرٕے بیٚیہِ نیرمالَس منٛز تُلان بیٚیہِ پانہٕ ژھٕنان۔ چھُنہٕ دِوِ رٔبِس چھُ اَپُن شموٗلہِ ویٹھان، دۄدٕ ہن ترٛاوان اَتھَن، گٮ۪ورِ ژھٕنان۔ ترٛاو لاز اَتھ کھِرم کۄشا گرٛانہِ گَتَم دۄدٕ نوٚن لاز یَوا سُدھار تھکا ژےٚ اَرجہِ بَجا اوسنگ تہِ بھگونتا اَرجہِ بَجا۔ بہٕ ترٛاوُس اَتھ گٔروٕنۍ منٛز۔ بچہِ وَتہِ مےٚ چھُ ناراینا یہِ۔ بہٕ سنجیو بنہِ، یَتھ دوٚپ اَرجن ما۔ ترٛاو بیٚیہِ رَژھِ رَژھِ اَتھ گٔروٕنۍ منٛز۔ بہٕ چھُ ناراینا یہِ۔ سوزان دِوان یہِ آز مےٚ منٛز پرکٹ تَمے نما۔ ترٛاوُس بیٚیہِ دۄدٕ ہٲنِس سۭتۍ۔ ووٚم تَتھ وٕچھ پرمم صاف وٕچھ مےٚ دِو ژِکرِ آتتم، تَتھ وٕچھ زاگ وٕچھ مےٚ پرم پدم۔ اوم وِشنو پرم پدم، متی واس دیواے سنکرشناے پرٛدمندے ستیہ پرٛاچا مادھو گووِندو گوپال لక్ష్మీ سر چھُ ناراینا۔ اوم شری ژنڈی وٲگی شری لక్ష్మీ بھو بھوانی اوم سرو کام پرداینی۔ اوم نی پرمان دھاینی سہسران مات گاجی بھوانی سنانم پرکلپیامی نماہ۔ لاگ سُن ٹیکھنا۔ بٲتی واد مےٚ چھُ نارِ سنجیو بانی سمال بنم گُل مےٚ اَتھس ژھُنان پوٗنۍ گنٛڈِ پوٗنۍ وارٕے تہٕ لاگُس پوشن، پوشن، پوشن۔ ؤتھِو حظ لکشمن نارائن آیے، وُنہِ چھُ ژلے واجی چھُ وُنہِ بھوانی، وُنہِ چھُ سرکام پردایِنی، وُنہِ چھُ پرمن دایِنی، وُنہِ سرکام جی ماتکا دیوی بھوانی۔ ارگُن ما پوشمنا لاگان پوشہ پوشم اکثر تپ چھِ ورگان سرشاٹک دُرگ ویمل کلی ویل سنجو کایودنی۔ برہم یو بھارتی وندی آلوان دُپہن۔ بچی واد لکشمی نارائن آیے۔ سوستان ماتکا دیوی بھوانی، دیپم پرکلپیامی تُل رتن دیپم۔ بچی واد لکشمی نارائن آیے، سوستان دیوی بھوانی، ماتکا دیوی رتن دیپم پرکلپیامی نما۔ لاگُس پوشنا، بچی واد لکشمی نارائن لکشمی سوستان دیوی بھوانی، ماتکا دیوی بھوانی، ژامرم پرکلپیامی بیاکھ پوشنا۔ ژھاٹرم پرکلپیامی اتھن ہاوان، آدش پرکلپیامی یہِ اتھن پانس وٕچھان، پتہٕ بُتھٮ۪ن اتھ اتھس پوش میلان۔ یہِ تۄہہِ بیٛاکھ دوٚپ، دوٚپُن ما، دیپن ما۔ لاگُس پوشنا بیٚیہِ، بچی واد لکشمی سوستان دیوی بھوانی، اوس نہٕ اوس کران سراپر پانسو۔ پوش میلان، شُنو دِ لٔبۍ شوب شوب ترٛاوُس لوِ ہن، پان لوِ ہن۔ بچی واد لکشمی بھوانی، سوستان دیوی بھوانی، اوپشن ما ژٕ ترٛاوُس دکھنا منٛزس کینٛژھا۔ بچی واد لکشمی نارائن آیے، سوستان دیوی بھوانی، دکھنا چرن ددانی۔ بیٚیہِ ترٛاوُس ارگہنا یا پٲنٛسہٕ ہنا، جیتا جس پریتا پریتا سنتو۔ ؤلِو بیٚیہِ کٔرِو سٲری ٹیوٚک، گۄڈٕ سا سارنٕے نٲرۍ وٮ۪ن ہٕنٛد۔ کُنوکھ رٔٹۍ مےٚ اَتھَس کٮ۪تھ، یہِ ہٲبہِ تُلہِ ہن، بیٚیہِ یہِ پوشہِ ہن، ارگ پھٔلۍ ہن، وُشکہٕ پھٔلۍ ہن۔ ژٕ تھٲوِ کَنہٕ منٛز پَنہٕ ہن، یہِ تھٲوِ أتھۍ منٛز۔ بہٕ گژھے منتر پَران۔ اوم تتھ وشنو پرم پدم سدا پشپدا دیوی آتتم۔ تتھ ویپروسُ ویپنیو زاگر وانساسم تہ وشنو پرم پدم۔ اوم ہریم شریم چندی وٲگی شریم شریم بھو بھوانی اوم سروکام پردایِنی۔ اوم ہریم پرمانند دانی سوستان ماتکا دیوی بھوانی۔ سوستان دیوی بھوانی۔ وَن بیٚیہِ کینٛہہ کتھا وتھا ما چھکھ ونان، وَن ژٕ کتھا نا۔ رٮ۪تو منٛز رٮ۪تھا، بٲدرِ پٮ۪تھا، وِنایک ژورم تہٕ آتھوار۔ رٮ۪تن ہُنٛد سردار چھُ یِوان بٲدرِ پٮ۪تھ مناونہٕ۔ اتھ چھِ ہردٕ ونان، یتھ ہردس منٛز چھِ سٲری کسان پنُن کپاس، دان لوٗنِتھ پوٗرٕ 6 رٮ۪تن پٮ۪ٹھ بے فکر گژھان تہٕ خوشی مناوان۔ یہِ اوس اکھ رازٕ گرا اکھ، یِمن اوس نہٕ اولادا کٕہٕنۍ۔ تہٕ یہِ رازٕ چھُ آسان پننہِ رٲنی سان واریاہن سادن سنتن نِش گژھان، دپان چھُکھ، "مےٚ ؤنۍتو، بہٕ کیٛاہ کرٕ؟" أمِس چھُ اکھ ساد ونان، دپان چھُس، "ژٕ کر وارٕ کارٕ بیٖر درم ماجہِ ہُنٛد نویٖد پوٗزا کر، تہٕ چانہِ گرِ ہسا گژھِ اولاد ضروٗر۔" یِتھے پٲٹھۍ چھِ یِم وِنایک ژورم آتھوار چھِ آسان تہٕ یِم چھِ صحیح کران، أسۍ ہسا دِمو روٹھ نویٖد۔ یہِ چھُ اَنان سورُے سامان، گٮ۪و، مٔدریر، اوٹ، تہٕ چھِ یِم ہٮ۪وان شروٗع کرُن یِم روٹھ بناوٕنۍ۔ یِتسٕے کالس چھُ أمِس رازس چھُ کیٛاہ تام شرارت کھسان تہٕ یہِ چھُ بوٗٹہٕ سان چوکس منٛز اژان۔ چوکس چھُ اژان تہٕ أمِس زنانہِ چھُ أمِس سٮ۪ٹھاہ دِل دُکھی گژھان۔ نیٚبٕر چھِ ڈنڈوٗرۍ گژھان کہِ رازٕ ہسا چھُ ژوٗرِ ہٕنٛدِس اِلزامس منٛز یِوان رٹنہٕ تہٕ أمِس چھِ جیل یِوان برنہٕ۔ یِمن چھُ بِچارٮ۪ن سخ شِکس یِوان گرس۔ غریٖبی چھِ یِوان یِژھ کہِ أمِس چھِ کورِ ہن تہِ زٮ۪وان، مگر یِمن چھُنہٕ آسان کھٮ۪نہٕ خٲطرٕ کینٛہہ۔ یہِ کوٗر چھِ بڑان بڑان تہٕ یہِ کورِ ہن چھِ آسان گژھان زِنۍ پھٔلۍ وِنۍ پھٔلۍ سوٚمبراونہِ جنگل۔ یِم چھِ بڑٕ غریٖبی منٛز گُزارٕ کران۔ اَکہِ دۄہ چھِ یہِ کوٗر جنگل زیُن سوٚمبراونہِ گژھان تہٕ یہِ چھِ اَکہِ ووٚبہِ کِنۍ دٕہ نیرُن وٕچھان تہٕ یہِ چھِ گژھان اَتھ گرس منٛز کانٛگرِ خٲطرٕ ٹۄنٛگُل منٛگنہٕ۔ یُتھُے یہِ اوٚت چھُ واتان، اَتہِ چھِ یہِ وٕچھان، یِم چھِ آسان پوٗزا کران۔ یِم چھِس دَپان، "کوٗری، ژےٚ کیٛاہ گژھی؟" یہِ چھَکھ دَپان، "مےٚ دیٖتو کانٛگرِ ٹۄنٛگلا۔" دَپان چھِس، "ژےٚ دِموے ٹۄنٛگُل تہِ، ژٕ بِہِزِ یوٚتام أسۍ یہِ پوٗرٕ پوٗزا کَرو، ژےٚ دِموے أسۍ نٔویٖد ہن، تَمہِ پَتہٕ نیٖرزِ ژٕ گَرٕ۔" یِم چھِ پوٗزا أمِس بیٖب درم ماجہِ ہٕنٛز پوٗزا ہن کران، أمِس چھِ یِم نٔویٖد ہن دِوان پننہِ خٲطرٕ تہِ، دپان چھِس، "یہِ أڑ ہن نِزِ، یہِ دِزِ پننہِ ماجہِ۔" یپٲرۍ چھُ سنٛدیا گژھان تہٕ مٲج چھِ سخ پریشان گژھان۔ یہِ چھِ دپان، "خبر کٔمۍ شالن کھیٚیہِ نم یہِ کوٗر، وۄنۍ کیٛاہ کرٕ؟" یُتھُے یہِ دوٗرِ وٕچھان چھِ کورِ تہٕ أمِس چھِ کرٛکھ ژَلان نیٖرِتھ۔ دَپان چھَس، "کوٗری، ژےٚ کیٛاہ بھی گوٚے؟ ژےٚ کیٛاہ دٔلیٖل گٔیی؟ آز کیٛازِ گوٚے ژےٚ یوٗت ژیر؟" یہِ چھَس سورُے وَنان، دَپان چھَس، "بہٕ گٔیَس یِتھ پٲٹھۍ أکِس گَرَس، تِم وٕچھِم تَتہِ نٔویٖد بَناوان، تِمو دیُتہم یہِ نٔویٖد اکھتُے چانہِ خٲطرٕ تہِ۔ یُتھُے یہِ روٹھ نٔویٖد ہن وٕچھان چھِ، أمِس چھُ وَدُن ژَلان نیٖرِتھ، دَپان چھِس، "مٲجی، ژٕ کیٛازِ چھَکھ وَدان؟" دَپان چھِس، "کوٗرۍ، کیٛاہ وَنَے، أسۍ تہِ ٲسۍ یہِ نٔویٖد ہن، یہِ بُرٕدرا ماجہِ ہٕنٛز روٹھ نٔویٖد ہن، أسۍ تہِ ٲسۍ بَناوان یہِ بَڑٕ اَصٕل پٲٹھۍ۔ مگر یَنہٕ چون مول جیل بوٚرُکھ، اَسہِ بیٚیہِ چھُنہٕ وۄنۍ تیوٗت طاقتٕے، أسۍ کیٛاہ کَرو؟" مۄخصر چھِ یِم یہِ روٹھ ہن کھٮ۪وان تہٕ شۄنٛگان۔ صُبحن ؤتھِتھ چھِ أمِس یہِ کوٗر ماجہِ وَنان، دَپان چھَس، "مٲجی، بہٕ گژھٕ رازٕ سٕنٛدِس گُرۍ طبیلَس منٛز۔" یہِ چھَس دَپان، "کیٛازِ؟" دَپان چھَس، "مےٚ وٕچھ سۄپُن، زَن بہٕ گژھان رازٕ سٕنٛدِس گُرۍ طبیلَس، تَتہِ چھَس یہِ گُرۍ لٮ۪د اَنان سوٚمبرِتھ، تَتھ چھَس یِم وُشکہٕ پُشکہٕ کَڑان، أتھۍ چھَس روٹھ بَنٲوِتھ پَتہٕ کرٛنٛجلِس تَل تھاوان۔" دَپان چھِس، "اَدٕ بیٚیہِ ژٕ تہِ کَتہِ مانَکھ، اَدٕ بیٚیہِ گژھ۔" یہِ چھِ گژھان یِتھَے پٲٹھۍ، یہِ چھِ اَنان سوٚمبرِتھ گُرۍ لٮ۪د، یِہوٚے چھِ بَڑٕ محنتہِ سان صاف سُتھرٕ کٔرِتھ اَتھ یہِ وُشکہٕ پھٔلۍ کَڑان۔ یِمَن وُشکَن چھِ أمِس ڈاے پاو اوٹ بَنان۔ أتھۍ چھِ یہِ ترٛاوان سیٚپہِ ہن۔ سیٚپہِ ہن چھِ اَکھ قٕسمٕچ میٚژ آسان۔ یِہوٚے چھِس مٔدریر بدلہٕ یہِ سیٚپہِ ہن ترٛاوان تہٕ یِہوٚے چھِ بَناوان یِم ڈاے روٹھ ہن۔ یِم ڈاے روٹھ ہن چھِ یہِ تھاوان أکِس پھٔتِس تل۔ پتہٕ چھِ یہِ ماجہِ وَنان، دَپان چھَس، "وۄنۍ گژھے بہٕ مٲلِس ژھانٛڈنہِ، مول کَتہِ چھُ؟ سُہ تہِ اَنون، أسۍ کَرو پَتہٕ یِتھَے پٲٹھۍ بیٖبدرا ماجہِ ہٕنٛز پوٗزا ہن۔" یہِ چھِ نیران مٲلِس ژھانٛڈنہِ۔ مٲلِس یُتھُے ژھانٛڈنہِ چھِ گژھان، دَیہِ سٕنٛز دَیہِ گتھا چھِ یِژھٕے کہِ یَپٲرۍ چھِ پارَے گژھان کہِ رازٕ ترٛٲوِن سۄ یَلہٕ، أمِس ہسا یِم زَن جُرُم ٲسۍ، تِم ہسا گٔے أمِس سٲری معاف۔ یہِ چھِ گژھان، یہِ چھِ مٲلِس اَنان، أمِس مٲلِس چھُ آسان زیوٗٹھ ریش آمُت، أمِس چھِ نَم آسان آمٕتۍ۔ یہِ چھِ أمِس اَنان، شیو کرناوان، نَم کاسان، دَپان چھِس، اَژھ یوٚتَن تہٕ اَتھ نٔویٖدَس برونٛٹھ کَنہِ، بیٖبدرا ماجہِ ہُنٛد یُس نٔویٖد چھُ، اَتھ برونٛٹھ کَنہِ پیٚیہِ پَرَن، معٲفی منٛگُس۔ یہِ رازٕ چھُ یِوان، یہِ چھُ پَرَن پٮ۪وان، معٲفی منٛگان۔ یُتھُے یِم اَتھ پھٔتِس تھوٚد تُلان چھِ، اَتہِ چھِ وٕچھان یِم سۄنہٕ سٕنٛز روٹھٕ ہن ڈایہِ بَنیمٕژ۔ یِمن ژٔج سٲرٕے درگت تہٕ غریٖبی۔ یِتھ پٲٹھۍ یِمن شِکس بھگوانن کوس، تِتھے پٲٹھۍ کٲسۍتن ساری کُلہِ زگتس تہٕ پرزایہِ تِہنٛدِ درمہٕ اَسہِ تہِ۔ وۄنۍ تہِ شاباش، وۄنۍ پَرے بہٕ، وۄنۍ کیٛاہ چھُ پَرُن؟ وۄنۍ اکثر تپری ورگان سرٛشٹاشٹوک دولگُر ویمل کبلی ویلسن تِم کَوِ ؤتھۍ برٛہمنیو بار تہِ ؤنِم ترٛاوُس منٛزس۔ گۄڈٕ ترٛاوِ ژٕے پشپانجلیم پرِکلپیامی نما۔ ترٛووتھس بیٚیہِ۔ أنِس وۄنۍ پرٛیپیُن۔ تھاو یہِ کنکہٕ ؤدٮ۪ن، بیٚیہِ ژۄچہِ ہن زٕ، بیٚیہِ کر أکِس سُنٛد ژور ٹُکرٕ ہن کر تہٕ یور کُن تھاو ژور ٹُکرٕ ہن کر تہٕ پرٛیپِس تھپٮ۪ن۔ کٔرِو، یِیِو سٲری، کٔرِو پرٛیپِس تھپٮ۪ن۔ تتا ندیم ددیاتھ امرتم امرتایا ندیم سادھو سادھو۔ آددی مہاگنپتی کمار شریشٹھ لکشمی سندر پراپتی برہمی کر برہما۔ بھدرپتی پرتھمے درگا ترگا یادی تابع۔ بھکتی وادن لکشمی سنارائنائے، اوم شری چندے وجیشورے، اوم شری بھو بھوانی، اوم شری سرکام پرداینی، اوم شری پرمان دھاینی۔ سہسنام مارگا دیو بنی۔ واج واج با وشنو پنچاتن جتابیا۔ سہسنام دیو ابھی کری بہت کھیم کری بس شتروگن یراج امکرات بھیروائے۔ اندراج دش لوکپال آدتیہ ایکادش مہاگایتری سادش سرو گڈ گڈیا۔ وتنا امرتم دمیم پراکیرو ددنا پکان امرتم نৈویدیم چیتر ماس، بھدرت ماس شکل سماپرنی، یہِ دۄہ آسہِ، وار آسہِ، دیو آسہِ، پوٗرٕ آسہِ۔ لక్ష్మీ సరస్వనారాయణాయ సహస్రనామ మాతృకా దీపం ఓం నమో నివేదయామి నమః. కలకి శుక్ర తపేన. یا کاتیو سما گوترا کھیتر سما ارگن چکن لاگُس نۄشہِ سۭتۍ۔ گۄڈٕ ترٛاوُس چیٚکِنہ، پَتہٕ لاگُس پوشِنہ۔ اَتھَس ژھُن پانَے ژھٕنہ چوٚکھ لٲگِتھ، پَتہٕ لاگُس پوشِنہ، اوٚڑ ما پوشُنہ۔ کَر وۄنۍ ہُتھ نہ تھَپہِ نہ، یُس نہ کَنہِ کوٚر تھوٚمُت چھُ۔ بَچہِ وَچہِ مےٚ چھُ ناراینا، یَس تِم تہِ ژَنہِ ؤگی چھُ ریشم بَبہٕ بھوانی، وُن چھُ کمبردانی، سرو برمن دانہِ۔ سہسنام ماترکا دیو بھوانی، اوم نمو نৈویدیامی نماہ۔ کوٚر تہٕ وۄنۍ کَر ہُتھ نہ دوٚیمہِ، اَسہِ چھِنہ ژور حِصہٕ کٔرمٕتۍ، دوٚیمہِ حِصہٕ وۄنۍ۔ برٛہمی کٔرما دۄہ تھانہٕ وصل بولے مار پیامی نماہ۔ ہُمن دۄن ترٛاو کر تہٕ تُل تہٕ ارگ پھٔلۍ نہ پوشہِ نہ ترٛاو تہٕ اتھ پٮ۪ٹھ کنہِ پٮ۪ٹھ ترٛاو تہٕ پانہٕ۔ اس میں سے کھیتر کھیتر والا سکنگرا تسمے نৈویدیم دے بلیم پوین سنتم۔ رام راجا تہٕ شام کے سورا مہیے پشو پشپ داتو۔ رتھ وۄنۍ بیٚیہِ اتھ چھِ پوشہِ نہ۔ بھوپر سے وسل دامیا باسو اپر چمر تو نوس نتا ساس مجھے ساس پادا ساس ورشا ساس۔ اوم سبگاے کامن۔